السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ اُمید سٲری دوست آسان ٹھیٖک۔ مہربٲنی کٔرِتھ میانہِ طرفہٕ چھُ تۄہہِ اکھ رِکویسٹ، یہِ ویٖڈیو کٔرۍزیو زیادٕ سے زیادٕ شِیر تاکہِ یہِ واتہِ ہر کٲنٛسہِ تام۔ یعنی تۄہہِ آسیو راتھ اکھ ویٖڈیو کلِپ سوشل میٖڈیاہَس پٮ۪ٹھ وٕچھمٕژ یُس واریاہ وایرل گٔیہِ، tailor video clip. Video start گژھنہٕ برونٛٹھ بوٗزِو تُہۍ میون ناو، مےٚ چھُ ناو راسِک، تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ یَتھ زَن آسہِ کٲشُر بوے۔ چوٗنٛکہِ تۄہہِ آسیو راتھ سوشل میٖڈیاہَس پٮ۪ٹھ وٕچھمٕژ اکھ ویٖڈیو کلِپ گٔے واریاہ وایرل، یعنی اکھ کوٗر بیٚیہِ اکھ ٹیلر۔ تۄہہِ آسیو وٕچھمُت، مےٚ چھِنہٕ وَننٕچ ضروٗرت کِہیٖنۍ، نہ کَرٕ بہٕ سُہ ویٖڈیو کلِپ تۄہہِ برٛونٛہہ کَنہِ شو، خۄدا بچٲیِن۔ بہٕ چھُس نہٕ تِمن بد کردار اِنسانن ہیوٗ کینٛہہ، یِمو یہِ پننِس سوشل میٖڈیا پیجس پٮ۪ٹھ کھولُکھ، پتہٕ اُچھولُکھ تٔمۍ سُنٛد عزت، تٔمۍ سُنٛد عزت نہٕ کینٛہہ، تِمو اُچھولُکھ پنُن عزت۔ أمِس بیٚنہِ چھِ واریاہ پرابلم گٔمٕژ۔ تُہۍ ٲسِو سوشل میٖڈیاہس پٮ۪ٹھ کینٛہہ رِکارڈِنٛگ تہِ بوزان، تِم چھِ بالکل فیک۔ تِم چھِ پنٕنۍ سوشل میٖڈیا پیج، پنٕنۍ یوٗٹیوٗب چینل چلاونہٕ خٲطرٕ یِتھے پٲٹھۍ اَپزی رِکارڈِنٛگ ترٛاوان سوشل میٖڈیاہس پٮ۪ٹھ۔ مہربٲنی کٔرِتھ تۄہہِ چھُ یِہوٚے رِکویسٹ یِوان کرنہٕ، میانہِ طرفہٕ چھُ تۄہہِ یِہوٚے رِکویسٹ، بہٕ چھُسو تۄہہِ دۄیو اَتھو سۭتۍ یِہوٚے معٲفی منٛگان۔ ویٖڈیو کٔرِو ڈِلیٖٹ، اگر تۄہہِ موبایلَس منٛز سیو چھُ، تُہۍ کٔرِو ڈِلیٖٹ۔ اگر پننِس پیجس پٮ۪ٹھ چھُ کھولمُت، یہِ کٔرِو ڈِلیٖٹ۔ اگر پننہِ گیلری منٛز چھُ، یہِ کٔرِو ڈِلیٖٹ۔ اگر کٲنٛسہِ سینڈ چھُنو واٹس ایپس پٮ۪ٹھ کوٚرمُت، تٔمِس تہِ ؤنِو، یہِ کَرِ مہربٲنی کٔرِتھ ڈِلیٖٹ، کیٛازِکہِ اَسہِ تہِ چھِ گَرِ مٲج، اَسہِ تہِ چھِ بیٚنہِ۔ غلطی چھِ پرٛٮ۪تھ کٲنٛسہِ گژھان۔ یِم بدبخت سوشل میٖڈیا پیج چھِ، یِم چھِ یَژھان کانٛہہ ویٖڈیو گژھِ سوشل میٖڈیاہَس پٮ۪ٹھ وایرل گژھُن۔ یعنی اگر أہنٛزِ بیٚنہِ ہُنٛد ویٖڈیو گژھِ وایرل، یِم کھالَن برابر، یِم تھاوَن فیس بٕلر، تٔمۍ سُنٛد تھاوَن یِم فیس بٕلر، مگر کھالَن ضروٗری، کیٛازِکہِ اَسہِ یِن وِوٕز تہٕ لایکہٕ۔ اگر تۄہہِ وِوٕز تہٕ لایکہٕ چھُو نا ضوٚرَتھ، تَتھ خٲطرٕ چھُنا محنت کَرٕنۍ، بیٚکہِ سُنٛد عزت ما چھےٚ اُچھالُن؟ گٔے غلطی، غلطی چھِ پرٛٮ۪تھ کٲنٛسہِ گژھان۔ ییٚتہِ چھِ کِمَن کِمَن گٔمٕژ غلطی۔ یہِ کُس، یہِ ٲس سٲنۍ بیٚنہِ، أمِس گٔے معموٗلی غلطی، یہِ کُس غلطی چھِ؟ ییٚتہِ چھِ کشمیٖرَس منٛز کَم کَم کانٛڈ گژھان، وۄنۍ زَن چھِنہٕ کٲنٛسہِ پَے کینٛہہ۔ أمۍ سٕنٛز ویٖڈیو کلِپ گٔے معموٗلی وایرل۔ تُہۍ وٕچھِو، یہِ کوٗتاہ کوٚرُکھ لُکو شِیر، یعنی اَمیُک مطلب گوٚو لُکھ چھِ یَژھان یُتھ یہِ کنٹینٹ گژھِ سوشل میٖڈیاہَس پٮ۪ٹھ یُن۔ مہربٲنی کٔرِتھ، یہِ چھِ سٲنۍ بیٚنہِ، یعنی یِتھ پٲٹھۍ اَسہِ پننہِ بیٚنہِ چھِ، تِتھ پٲٹھۍ چھِ یہِ۔ یہِ ویٖڈیو کٔرِو ڈِلیٖٹ، بیٚیہِ کٔرۍزیو یہِ ویٖڈیو شِیر تاکہِ یہِ واتہِ ہر کٲنٛسہِ تام۔ وۄنۍ دِیِو مےٚ اِجازت، خدا حافظ۔